کٔشیٖرِ ہٲیِن اللہ تعالیٰ بیٚیہِ سُے بہار۔ حُلیہ بدلیو، شکل بدلے، حالات بدلے۔ یہِ ٲس پرٛٲنۍ کٔشیٖر۔ نیت کٔرِو، تۄہہِ اوسوٕ بوٚڑ مولوی صٲب، اللہ تعالیٰ کٔرِنَس قبر پوٗرٕ نوٗر۔ تِم ییٚمہِ دۄہ بنڈپوٗر آیہِ، صُبحُک ٹایم چھُ، مےٚ وُچھ تِمو میون فادر، میون فادر اوس چپرٲسۍ تحصیٖلَس منٛز، بیٚیہِ اوس تَس جمع دار اَکھ چپراسہِ ہُنٛد سۭتۍ، سُہ اوس تَس سَخ دوس۔ یِم دۄنوَے ٲسۍ آمٕتۍ مولوی صٲبٕنۍ خٲطرٕ۔ مےٚ وُچھ یِم میانہِ لایبریری منٛز بِہِتھ، دروازٕ بنٛد۔ یہِ کیٛاہ کران؟ مےٚ وُچھ شیٖشہٕ کِنۍ خٲرٕے چھا۔ مےٚ وُچھ نوٗر صٲب ہیٚچھناوان تِمن ذِکِر، لا الہ الا اللہ، لا الہ الا اللہ۔ نوٗر صٲب اوس حضرت تھانوی علیہ رحمہ سُنٛد مُریٖد۔ حضرت تھانوی علیہ رحمہ ٲسۍ اکابر دیوبندن ہٕنٛدۍ سرپرست سرتاج۔ یُتھُے تِمو مۄکلوو، بہٕ ژاس اندر، مےٚ ووٚنُس، مولوی صٲب، ذِکِر چھِ تیٚلہِ دِوان بیعت گژھنہٕ پتہٕ،